امام حسن بصری سٕنٛدۍ پٲٹھۍ رحمت اللہ علیہ، ییٚلہِ تِمن کانٛہہ غٲبت اوس کران تِم ٲسۍ دِوان گفٹ، دَپان ٲسۍ أمِس غٲبت کرن وٲلِس دِیو میانہِ طرفہٕ گفٹ، وَنان ٲسۍ حضرت اکھ کٔر أمۍ غٲبت، اکھ کوٚرُم کرٹسایز، اکھ کٔر أمۍ عزت شِکنی، بیٚیہِ گفٹ، فرماوان ٲسۍ أمۍ دیُت مےٚ اکھ نیکی پَنٕنۍ، میون گۄناہ نیون، اور تَوے چھُس بہٕ مُبارک کران تِمن یِمے مِلیکھ ژارِ حق وَننَس پٮ۪ٹھ، حق گویی پٮ۪ٹھ، اور بہٕ چھُس منٛگان تِمن دُعا اللہ تعالیٰ کٔرنَکھ رُت ہدایت. چھُس بہٕ طالبہِ علمن یہِ نصیحت تہِ کران، خاص طور طالبہِ علمن، تِم آسن نہٕ طالبہِ علمس منٛز فتوا پران کینٛہہ، یاد حظ تھٲیزیو، یِتھے کٔنۍ عام نفرن تہِ پزن نہٕ گۄڈے فتوا پرٕنۍ کینٛہہ، یہِ ہیٚکہِ ڈینجرس تہِ بٔنِتھ. واقول في القران ما جاءت فيه اياته فهو الكريم المنزل. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد عليه الصلاه والسلام وشر الامور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفثه ونفخه ولا يغتب بعضكم بعضا ايحب احدكم ان ياكل لحم اخيه ميتا فكرهتموه واتقوا الله ان الله تواب رحيم وقال النبي صلى الله عليه واله وسلم لا يدخل الجنه قطاط وفي حديث لا يدخل الجنه نمام اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربي اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي اللهم اجعل القران العظيم ربيع قلوبنا ونور ابصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم انا نسالك الهدى والتقى والعفاف والغنى وإنا نعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعاء لا يسمع اللهم فقنا في الدين وعلمنا التأويل اللهم إنا نسألك رضاك ومغفرتك وعفوك ورزقك ونصرك ورحمتك وجنتك يا أرحم الراحمين ربنا لا تؤاخذنا إن نسينا أو أخطأنا ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا ربنا ولا تحملنا
ما لا طاقة لنا به واعف عنا واغفر لنا ورحمنا أنت مولانا فانصرنا على القوم الكافرين اللهم إنا نسألك العفو والعافية في الدنيا والآخرة اللهم إنا نستغفرك ونتوب إليك من كل ذنب وخطيئة يا ذا الجلال والإكرام واغفر لنا واغفر لوالدينا رب ارحمهما كما ربياني صغيرا آمين يا ذا الجلال والإكرام حمد و ثنا تعریف شکر اللہ تعالیٰ خاطر خاص اس معبود برحق اللہ تعالیٰ کائنات مشکل کشا حاجت روا درود و سلام سن برزات اقدس و اطہر جناب محمد الرسول اللہ صلی اللہ علیہ وآلہ وآصحابہ وسلم یم سن رہبر اعظم سن مرشد کامل اور یم اللہ تعالیٰ سوز رحمت کائنات بنائت علیہ الصلاۃ والسلام اللہ تعالیٰ سن فضل و کرم سیت تم سن توفیق سیت زبان ہند خطرناک بڑ گناہ چیز زانان زبان ہند شرن من بی بڑ شر بڑ شر یا بڑ جرم بڑ گناہ سہ غبت تہ چگل خوری یم پکنا بہ دونو سیت سیت تکیاز یمن دون چھ پان ونی مماثلت عربی زبان من چھ غبت ونان یہ غابا یغیم من اصل اس غیابا غیابا یغیبو غیابا بنو غابا غابا ونان غب روزنس یاد تھو غبت ام موجود ونان غبت یم سند تذکر کران یم سن ذکر کران یمس متعلق کت کران سہ غب آسان سہ حاضر آسان کی سہ غیر حاضر آسان اور اگر سہ یہ کلام بوز اس تمس متعلق کران تمس لگ سہ بر توے چھت غبت ونان حدیث مبارک فرمان چھ سرور کائنات صلی اللہ علیہ وآلہ وسلم اتدرون ما الغیبہ کشر پر چھ غبت ونان عربی اس من چھ غیبہ فرمو کیا تہ چھا پتہ غبت کت ونان قالوا اللہ ورسوله اعلم صحابہ کرام کر عرض رضی اللہ عنہم اجمعین اللہ بے تم سن رسول چھ زیادہ زانان فرموک الغیبۃ ذکرک اخاک مما یکرہ فرمو غبت گئی پنس بھائی سن کرن کت ام سند غیر حاضری من اور اگر سہ بوز تمس لگ بر ات ون غبت فرموک و ان کان فی اگر تمس من فرموک و ان لم یکن فی فذاک بہتان اگر نہ تمس من سہ کت سہ چیز اس فرموک تیل چھ بہتان اللہ تعالیٰ رچھن اس بہتان نش تہ غبت نش تہ چگل خوری نش تہ یہ غبت چگل خوری ام چھ کم کم گھر تباہ تہ برباد کرمت ام چھ بے شمار مسلمانن من دراڑ ترمس یمو گناہو یمو چھ کتہ بچ دورمت کتہ بابارن دورمت کتہ مال پتھر دورمت کتہ پتر تہ باب تھر دورمت کتہ ماس تہ بین تھر دورمت سبب چھ یم گناہ یا چھ غبت
یا چھ چگل خوری مے چھ باسان سانن گرن ہنز بے برکتی ہن اک بوڑ سبب چھ سو گو سانن گرن من چھ از غیبت الا ماشاء اللہ سانن گرن من چھ چگل خوری میں نو ٹاٹھو ایم دونوئی چیز چھ حرام چاہے غیبت ایسن چاہے چگل اوس چگل خوری ایسن چگلس چھ ونان نمیمہ عربی زبان مز اور نمام چھ ونان چگل خورس اور چگلی چھ ونان کنس ہنز کت کرن بیکس نش تاکہ فساد گژھ پیدا چگل چھ یوان بروہ کن کھنہ مگر غیبت چھ یوان پت کن کرنا یہ غیبت تو چگلی فرق تو ڈفرنس چگلی غیبت ایسن دونوں چھ حرام دونوں چھ مضموم دونوں چھ مبغوز عند اللہ دونوں چھ اللہ تہ رسول کران ناپسند صلی اللہ علیہ وسلم اللہ تعالیٰ فرمان والا یکت بعضکم بعضا اے مسلمانو اے مومنو انا پان ون غیبت کرو ایحب احدکم ان یاکل لحم اخیه میتا کیا تہ مز کریا کان پسند پنس ممتز بھائی سن ماز کھیون یعنی غیبت کرن چھ ممتز بھائی سن ماز کھینس برابر یتن ون بہ تہ اخ عبرت ناک کت اور عبرت ناک انداز مز سمجھا بہ تہ اگر کنس علاقس مز کنس بستی مز کن محلس مز انسان سن ماز کھی نعوذ باللہ یہ کیسا خطرناک کت چھ یہ کوتا جرم چھ کہ جاہے کہ ممتس بھائی سن ممت ممت انسان آس ام سن ماز کھی نعوذ باللہ تو کرو تصور یہ کوتا خطرناک چیز چھ ام سے تیر پھٹان امی کت بوزن سے تیر پھٹان اگر کا انسانی ماز کھی یل اس غور سے کران انسانی مازس مز چھن مرض یا بیماری اگر لیبارٹری مز چیک کرنے خطر نمو اللہ تعالیٰ کیاز کور انسانی ماز حرام تکیاز یہ چھو احترام انسانیتس عزت انسانس حرمت انسانس خلاف نت کیا اس انسانی مازس من چھن بیماری مگر یہ چھو انس احترامی آدمیتس خلاف اللہ تعالیٰ فرمو یس اک سن زو کٹ نی اس اکس مار بے گنا ام مر سر بے انسانیت اس اکس بچا ام بچو سر انسانیت ام مز نیری یہ نقط تہ یس اکس والی عزت اکس کر غیبت ام ول سرسی انسانیتس عزت اور یم اکس بچو عزت ام بچس ساری سرسی انسانیتس عزت حدیث مبارکس من فرمون چھ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو یس پنس بھائی سن عزت بچائے اس چھ برعکس آز بجائے اس بچاؤ عزت پنس بھائی سن اس کرو ڈفینس پنس بھائی سنس عزتس آج چھ اس برعکس اگر اخ چھ والان بیکس عزت تریم چھ انجوائمنٹ کران ات نعوذ باللہ تریم چھ مزہ تلان فرمو یس پنس بھائی سن عزت بچائے رد اللہ عن وجہہ النار اللہ تعالیٰ بچائے ام سن بت جہنم کنار نش اس عزت بچائے کن سن اس غیبت کرن والین وانی غیبت ما کریو غیبت بوزن تش حرام کرن شن کتھے غیبت چگل خوری یم دونوئی چھ بیان گناہ حدیث مبارکس من چھ ایک مسلمانن کر غیبت
صحیح حدیث مارکس منٛز بوزان أسۍ اتٮ۪ن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ دویو مسلمانو کٔر غٲبت، فرموکھ انزلا، سوارِ پٮ۪ٹھ ؤتھِو بۄن. یہِ چھُ نبی رحمت علیہ الصلوۃ والسلام فرماوان، سوارِ پٮ۪ٹھ ؤتھِو بۄن، امہِ پتہٕ کھیٚیِو ییٚمِس خر سُنٛد ماز. عرض کوٚرُکھ مَے یَأْکُلُہُ یا رسول اللہ، أمۍ سُنٛد ماز کُس حظ کھیٚیہِ، یہِ چھُ خر، گریلوٗ خر، بیٚیہِ چھُ موٚمُت، یہِ کٔمِس یی وَنٛدٕ، یہِ کٔمِس یی آر. فرموکھ یہِ چھُ بہتر اوٚتان کِس گۄناہ کھۄتہٕ، یُس تُہۍ غٲبت ٲسِو کَران تَمہِ کھۄتہٕ چھُ بہتر یہِ. نعوذ باللہ من ذالک. حدیث مبارکس منٛز چھُ ییٚلہِ قیامت آسہِ، محشرُک مٲدان آسہِ، رۄبا تَتہِ کٔرزِ رٲش اَسہِ، تَتہِ کٔرزِ کامیاب اَسہِ، ییٚتہِ تہِ کٔرزِ کامیاب اَسہِ. اللہ تعالیٰ اَنے أمِس غٲبت کَرَن وٲلِس برونٛہہ کَنہِ موٚمُت ماز، پَتہٕ فرمایَس کُل کھےٚ. حدیث مارکَس منٛز چھُ یہِ تُلہِ نہٕ کَلہٕ تہِ تھوٚد کِہیٖنۍ، تِتھ کٔنۍ کھیٚیہِ یہِ ماز. بیٚیہِ کِس رِوایتَس منٛز چھُ سُنن ترمیٖزیَس منٛز، الغیبتُ اشد من الزنا، غٲبت کَرٕنۍ چھِ زنا کھۄتہٕ خطرناک گۄناہ، غٲبت کَرٕنۍ چھِ زنا کھۄتہٕ خطرناک گۄناہ، عزت شِکنی چھِ زنا کھۄتہٕ خطرناک گۄناہ. مگر ہے افسوٗس، ہے المیا، آز چھُنہٕ کانٛہہ گَرٕ اَمہِ وَرٲے اِلا ماشاء اللہ. مسجِدن منٛز چھِ غٲبت، وۄنۍ حمامن پٮ۪ٹھ چھِ غٲبت، الا ما رحم ربی، تعلیٖمی ادارن منٛز چھِ غٲبت، الا ماشاء اللہ، دفتر چھِ بٔرۍ بٔرۍ غٲبت سۭتۍ، الا ما رحم ربی سبحانہ و تعالیٰ. توٚتام چھُنہٕ أسۍ بتے وَسان یوٚتام نہٕ أسۍ پانٛژن دہن والو عزت، توٚتام چھِنہٕ أسۍ چایہِ پیالٕے مۄکلاوان یوٚتام نہٕ أسۍ پانٛژن شٮ۪ن کرو غٲبت. غیبتُک بازار چھُ گرم، چُگلی ہُنٛد بازار چھُ گرم، زیوی ہُنٛد یہِ خطرناک گۄناہ چھُ گۄناہ چھُ عام. اے اُمت اسلام، پنٕنٮ۪ن زیوَن کٔرِو رٲش، پنٕنٮ۪ن زیوَن کٔرِو حِفاظت. یہِ غٲبت چھِ أسۍ ڈایریکٹ تہِ کران تہٕ اِنڈایریکٹ تہِ کران، یہِ چھِ کِنایتن تہِ کران، اِشارتن تہِ أسۍ کران. شخص چھُ گٲنٛٹہٕ وادن غٲبت کران، اَمہِ پتہٕ دَپان یہِ چھا غٲبت، استغفر اللہ. یہِ چھُ آسان پانٛژن دہن گرن منٛز ژامُت عزت شِکنی کرنہٕ خٲطرٕ، پتہٕ دَپان یہِ چھا غٲبت. زنٮ۪ن منٛز چھُ اکثر یہِ طوٗفان، الا ماشاء اللہ. ٹٮ۪نٛٹن منٛز، سیبانن منٛز، تعزیت وانن منٛز واریاہ زنہِ چھنہٕ گژھان تعزیتس، تِم چھِ گژھان غٲبت کرنہٕ. واریاہ چھنہٕ سالس گژھان، دعوتس گژھان، تِم چھِ غٲبت کرنہٕ خٲطرٕ گژھان. آز یِم نۄشن تہِ ہشن ہِنٛدۍ اکثر فِتنہٕ چھِ، نیٚچوٗ تہِ ژوٚلمُت ہووُر خانٛدارٮ۪ن ہٮ۪تھ، ماجہِ سۭتۍ چھُ نیٚچوٗ ترٛاوان کَتھ، آز موج ترٛاوان نیٚچوِس سۭتۍ کَتھ، الیا العیاذ باللہ. نۄش سمجان ہشہِ دُشمن، ہشہِ سمجان نۄشہِ دُشمن، اِنا للہ و اِنا الیہ راجعون، اور منٛزباگ گژھان نیٚچوٗ پریشان تہِ حٲران. اگر تُہۍ چیک اپ کٔرِو، چیک کٔرِو، تحقیٖق کٔرِو، کٔشیٖرِ منٛز چھُ ساروی کھۄتہٕ بٕلڈ پرٛیشَر تہِ زیادٕ، اور بٕلڈ پرٛیشرَس تہِ چھُ ساروی کھۄتہٕ بوٚڑ وجہ، سُہ گوٚو نَشہِ تہِ ہۄشہِ ہِنٛز لَڑٲے. یہِ سورُے ڈاوُن لوڈ چھُ یِوان کَرنہٕ پَتہٕ نیٚچوِس، گژھِ ماجہِ کُن تَتھ تہِ پامہٕ، گژھِ زَنانہِ کُن تَتھ تہِ پامہٕ،
البتہ نیچ وش پز روزن اکول بیلنس معتدل نہ پز امس موجی نظر انداز کرن نہ پز امس خاندارن نظر انداز کرن امس پز خاندارن تہ حق ادائی کرن اور زنان اس ماج تہ کرن حق ادائی بڑ بڑ فتن آز گرن مز بلکہ مالی پتھر دورے مت رشتہ دار دورے مت وجہ سبب علت غبت تہ چگل کھوری نوش ہشی ان ون زنان سومرا تم ون اور ہشی نوش ون اس ون ات کن اور بلا تحقیق عملہ کرنا اور امنہ کرنا نہ نوشی کران تحقیق نہ ہشی کران تحقیق الا ماشاء اللہ نش آپران یہ بدگمان بنان ہشی آپران یہ بدگمان بنان دونوں چھ تحقیق کران کہین مسلمانو اہل ایمانو یم زو گناہ یم چھ بیمارن ہند جڑ غبت چھن کتھی عزت شکنی چھن کتھی اشار ہاؤن یم اشار سید مطلب آسی مطلوب آسی بیکس کرن انسلٹ اش سید ہاؤن اشار وٹھو سید ہاؤن اشار اتھو سید ہاؤن اشار مگر مقصد آس بیاہ کرن پست مقصد آس بیاہ کرن ڈاؤن مقصد آس بیاہ گراؤن سن موج سن عظیم موج سانی دلچ قرار سن تمنا سانن چشمن ہن گاش حضرت عائشہ صدیقہ طاہرہ مطہرہ رضی اللہ عنہا اک دو ہوک اشار نبی برحقس بروخن صلی اللہ علیہ وسلم اشار ہون یت کن حضرت صفیہ چھ قد کمی حضرت صفیہ چھ سن بیاخ موج رضی اللہ عنہا حضرت عائشہ شہوان اشار تم چھ قد کمی یہ اشارے یوت یہ کلام کی یہ اشارے یوت یہ قول کی یہ اشارے یوت یہ بات چیت کی اشار وش رحمت کائنات سرور قونین محمد رسول اللہ صلی اللہ علیہ وسلم فرموس عائشہ رضی اللہ عنہ لقد قلت بکلمت حدیث مارکس کر جو غور فرموت سے کرو تیت کلام حالانکہ کلام کرو کھی نا حضرت عائشہ ہائے اشار ام پت کر جو تی پنن پانن پڑ گور بتس کر پنن پانن پڑ گور اس کرو محاسب اس کرو حساب پن زندگی ہون سون کہاں دوہ چھا گسان غبت ورائی سن کا رات چھا گسان غبت ورائی سانن کومنٹن نحال وشو سانن سجیشن نحال وشو پتمی جمعہ کرے میں عرض شب برات مناون چھ بدت اور حق چھ یہ بس آز تہ ونان یہ کہاں صحیح دلیل چھنا اتھ اور امہ پتہ وچھو تھی سانن کومنٹن ہن حال اڑو میانو عزیزو رب العالمین کرن ہدایت اڑو میانو عزیزو اس لکھ ساری مس اور مے چھن گرین نہ چھ مے تعریفن تما نہ چھ مے لکھن ہند لکھو سد مروب گسان بلا تحقیق بلا تدبر
بلا تدقیق کومنٹن حال وچو تھی، یہ تعصب، یہ تعصب. اور بگوز خوش الحمدللہ علی ذالک، بگوز خوش امام حسن بصری سن پہ رحمت اللہ علیہ یل تمن کا غیبت اس کران تم دیوان گفٹ دبان امس غیبت کرن ولس دیو میان طرف گفٹ ونان حضرت آ کر غیبت آرم کرٹسائز آ کرم عزت شکنی بے گفٹ فرمان ام دیت مے اخ نیکی پن میون گناہ نیون اور توے چھس بہ مبارک کران تمن ایم ملک سار حق وننس پہ حق گوئی پہ اور بس منگان تمن دعا اللہ تعالیٰ کرنک رت ہدایت انشاءاللہ. فرمان محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ لقد قلت بکلمت تکرت کلام، حالانکہ تمو ہے اشارہ فرموس اگر یہ کلام ترو صاف تو پاک سمندرن من تم سمندر تسن پلید ام کلام سر. اللہ اکبر اللہ اکبر اشارہ ہے حضرت عائشہ رضی اللہ عنہ. اور المیہ سے عام گئی عام، قومن گئی قومن، ون خاص تران غبت ان للہ و ان الیہ راجعون، خاص تن ون ام نش بچے مت کی الا ماشاء اللہ. اخ مولوی شو ببانگ دہل ممبر رسولس پہ بیکس مولوی صبس کران غبت نہ عزت وشان نہ وقار وشان، مانا یمن دون اختلاف یمن دون علمی اختلاف بس جنرل کران کت مگر عزتن عزتن لرپار کران بجو اخ عبرتناک اثر اثر مانے گو صحابی سن فرمان صحیح اثر چھو حضرت عبداللہ مے کن تھوس ہس یہ کت مس گس کیاز یہ سون سلیبس یہ سن زندگی یہ سون کورس یہ سون آب حیات. حضرت عبداللہ بن عمر بن الخطاب رضی اللہ عنہما عظیم مال سن عظیم نچو عظیم صحابی سن عظیم نچو دونوں اس جلیل قدر صحابی خانے کعبس مل آسان عبداللہ بن عمر رضی اللہ عنہما وچو منہج سلف وچو سون کردار وچو منہج صحابہ وچو وہم صدی اللہ تعالیٰ کرن پن رحم غیبت تھومت ناو کنورزیشن ہیبٹس عزت لربار کرنا تھومت ناو تبصر تجزیہ چگل خوری ناو تھومت وفاداری تیر خی ان للہ و ان الیہ راجعون. اخ مسلمان بیکس مسلمان لکھان کومنٹ بلکہ خاص لکھان خاص کومنٹ دپان شیطانہ ونانا بھئی مگر مجبور تھی ساری باخبر امہ نش شیطان مسلمان ونان مسلمانس کتہ گریمت بلکہ یہ بر جانور خبیز جانور تہد ناو ونان آج آ گئی و لانت کریں نوزو بلا سو بوز تھی پتمہ جمعہ بیا گو نفر ونان نفرس دپان چھ لانت پانے استغفر اللہ ان للہ و ان الیہ راجعون.
چی جاہے بروخن کراک سکات بروخن کراک سلام مشور اگر چی آب شد کنش مزم بروخن منک پانی جاہی سیمیس نصیت کر رہا سی مگر ممبر تشر من ام ورائے بچان منی ممبرن پر تشر من بد زبانی میں نے اٹھاٹھے ہو یاد گشتا ہوں امچن حقیقی مولوی اور امچن خیر کھا حقیقی رب العالمین کرنس امت اس ہدایت عبداللہ بن عمر رضی اللہ عنہما امچن ونا اتبع الصحابہ صحاب صبر سری وفادار تابیدار حبیدار حضرت رسول اکرم صلی اللہ علیہ وسلم مگر عبداللہ بن عمر رو زیادے پہم رضی اللہ عنہما ایک دو ایس گریس پہ پانون کالو گیروخ نمروخ اس حضرت تو ایک ایس نمروخ کالا یہ دیکھاں لنڈ اسن کہیں فرماوشی ایک دو وشمی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ میں واتی نش وقت از یہ ہے روڈ اس جو ہے گریس پیٹے تشریف فرما تمو تی جکو پانو سرے مبارک توی جکو میں پانو کل تاکہ اللہ تعالی لکھمیا تہنن فرما بردارن مس یہ اس وفاداری یہ وفاداری ہن جذبے مقلی واس الا ما شاء اللہ ساری شیعہ سان کس کن زاغب بے کس الا ما شاء اللہ بدبن ساری نے اکثر بگوسس بچن تی روزن بیاخ مرتن بگوسس شہجار رٹن بیاخ دیستن مین گرد گش پکن بیاخ روزتن دوس ایتی یہ شسون خیال آس توائی شیش بے سکون تی بے آرام الا ما شاء اللہ عبداللہ بن عمر بن الخطاب رضی اللہ عنہ بوزی عبرتناک اثر یاد است ہے جو ایم پت بنے جو تو یہ اثر یہ منحج یہ کلام پنن آئی بی حیات انشاءاللہ ہمیں اشتے جو یاد پنن دفترن منز پنن آفسن منز پنن قاربارن منز پنن گرن منز پنن مسجدن منز حضرت فاروق اعظم سن فردن رضی اللہ عنہ یہ گو سوئی عبداللہ بن عمر رضی اللہ عنہما یہ شو سات سکھوت زیادہ کران روایت ام چھونا المکثرین سات صحابہ چھ تم یم سات سکھوت زیادہ چھ حدیث کران بیان تمن من چھ عبداللہ بن عمر تے رضی اللہ عنہما یہ گو سوئی جلیل قدر صحابی فرمان ایگزامینیشن کر ایک دو اگزام کر اگ دو حضرت رسول اکرم صلی اللہ علیہ وسلم بدم تو وائی واسطے دلیل وائی وائی اس اگزام چھ کس کران اس ماڈر اگزام یہ ساری چھ وراثت محمد رسول اللہ صلی اللہ علیہ وسلم فرموک تو مز کس ونی مے مومن چھ آسان تمہ کلک پٹھ یعنی اور گرین بہن ریتن یہ چھنا آسان مومن ماہ رمضان سے یوت کیا یہ بہن رتن مومن آسان تہ مز کس مے ون مے یہ کل کس چھ یہ عبداللہ بن عمر کران بیان رضی اللہ عنہ یہ حدیث بوزو امہ پتہ ون بہ اثر تہ عبداللہ بن عمر کران بیان رضی اللہ عنہما اور تہ دم بہ پیغام معیار وچھو سٹیٹس وچھو ترجیحات وچھو اور سنی زندگی وچھو آز عبداللہ بن عمر کران بیان بلائے لگا ہوس فرمان کسے دتن جواب سوالات تو سمجھ ہس سوال کرن ول چھ حضرت رسول اکرم صلی اللہ علیہ وسلم صحیح بخاری کتاب العلم اس مچ حدیث مبارک فرمان اتنے زیٹ اتنے زیٹ سینئر صحابہ ایس ابو بکر صدیق اس اتن رضی اللہ عنہ
حضرت فاروق اعظم ساتن رضی اللہ عنہ، حضرت عثمان غنی ساتن رضی اللہ عنہ، حضرت علی مرتضی ساتن رضی اللہ عنہ، سون زو گشن من سارنے بڑ فدا، اور رب بنے نے شیہن فرما بردار، فرما بڑ بڑ صحابہ اس عبد الرحمن بن عوف ساتن، زبیر بن عوام تے آسان اتن، سعید بن زید تے آسان اتن، طلحہ بن عبید اللہ تے آسان اتن، فرما مے اس پتہ آنسر، مے اس پتہ جواب، یہ کل چھو خضر کل، یہ کل چھو خضر کل، مگر مے دیت نہ جواب لاحترام الاقابر. سبحان اللہ سبحان اللہ، منہج صحابہ فرما اتن زیٹھ بہت سون حال وچھو، آج چھ استاد پرناواں بچس، استاد نیران کلاس مز، امس تھی غبت کران، کران اس بکواسا سروڑن ازک، بہ دپ نا ساری بکواسا اس کران، بڑھومت نفر اتی ام سن سبقت لت مڑ کران، اعوذ باللہ، اے طلاب امت، اے طلاب علم، اللہ تعالیٰ کھوچو توتام گشن تہ علم برکت، علم لذت حاصل، یوتھ نی پن اہل علم پن وستاد زو سیت دل سیت عزت کرو، ازکس معاشرس من اک بدترین طریقہ اک یہ یمس پتہ امامت کران تمس تہ غبت کران، یہ تھون ام ورائے یمس نش علم تو تربیت رٹان تمس تہ کران غبت الا ماشاء اللہ، اور یاد گھ تاون سو طالب علم چھ طالب علم، اٹینڈی کارڈو ست گھ طالب علم، اٹینڈی کارڈس اس لکھت یا رجسٹر پہ لکھت آس یا سوری مسجد من اسن سر بن حقیقی مقتدی حقیقی سامی، یوتان ام سن پز پڑ حقیقی محترم بن مکرم بن، اخ چیز دویم چیز بیاک بہرا روی، اخ بہرا روی چھنا اکی طرف کور لائک سکن ٹائٹ بس یتو یت، یہ چھ بہرا روی بڑ بہرا روی، ات بہرا روی چھ مال سن حصہ تہ اس کور سکن ٹائٹ پینٹ لگت نیر، یہ وبال چھ مالس تہ سیر سیر، اس کور سکن ٹائٹ لگت نیر تار آسن لگس کنس، امیک وبال چھ ڈیڈی جانس تہ، مگر یسی اس چھن بہرا روی کیا، یہ تہ بہرا روی پنن وستاد ترائت پنن علماء ترائت پن علاق پن ماحول پن پن نزدیکی ہند علماء ترائت، یہ واتان قطر قطر تہ کویت، رب کر تم علماء تہ رش رتن علماء، سہ کت گو قطر تہ کویت، سہ کت ووتک توت، تتک علم آس کن سات تتک ماحول وش دیتمت فتوا، تمس کت چھ یتک ماحول پتہ، توے چھس بہ طالب علم یہ نصیحت تہ کران، خاص طر طالب علم تم آسن نہ طالب علمس مز فتوا پران کیا، یاد حس تھو یتھے کن عام نفرن تہ پزن نہ گوڑے فتوا پرن کیا، یہ ہیک ڈینجرس تہ بنت، تکیاز کن سات چھ عالم آسان دیتمت کھا سیاق وچھت فتوا کنٹیکس وچھت فتوا، مگر بیکس چھن سہ سیاق آسان کیا، بیکس لگ بدل فتوا، مثال کے طور پر کن علاقس مز دی عالم یت ہیک نس زن چلائت گاڑ کیا کن علاقس مز، مگر بیکس علاقس پہ گھس نی فتوا پھٹ کیا، اگر زن با پردہ آس سفر آس مختصر، یہ چھ اوور لوڈنگ تہ، یہ چھ چل چل تہ، یہ باقی چیز تہ، توے پز فتوا پرسن پنس علاقس عالمس پنس قوم کس عالمس، اڑین جائن لگی فتوا زکاتس مز اگر کنس دمو پونس ایر کنڈیشن خاطر تہ کن علاقس مز، مگر کشیر مز لگنی فتوا کہ مے ہس ایر کنڈیشن انن مے دیتو زکات، دپس ہے یت نہ پان ایر کنڈیشن بڑین بڑین خوجن ژے کت لگی زکات، توے چھ طالب علم نصیحت لٹل نالج از ڈینجرس قلت العلم خطرہ،
فتوہ پرنس منز گژھنہٕ جلد بٲزی کرنہِ، تُہۍ پٔرِو گۄڈٕ بُنیٲدی کِتابہٕ اور اہل علمن نِش، عظیم علماہن نِش، عظیم استادن نِش، یہِ چھُ منہج سلف، گۄڈے ما پٔرِو فتوہ. واریاہ فتوہ چھِ تِم یِم أکِس جایہِ گژھن فِٹ، دیٖن چھُ سارنٕے خٲطرٕ اکوے، بہٕ چھُس کران فتوہن ہِنٛز کتھ، مگر کٔشیٖرِ پٮ۪ٹھ گژھن نہٕ تِم فِٹ کینٛہہ. واریاہ چھِ فتوا تِم کٔشیٖرِ پٮ۪ٹھ گژھن فِٹ، مگر کُویتس پٮ۪ٹھ گژھن نہٕ فِٹ، قطرس پٮ۪ٹھ گژھن نہٕ فِٹ، آسٹریلیا تہٕ نیوزِلینڈس پٮ۪ٹھ گژھن نہٕ فِٹ کینٛہہ. یاد حظ تھٲیزیو، مِثال کہِ طور پر کٔشیٖر چھِ تۭرِ ہُنٛد زبردست علاقہٕ، بہٕ چھُس نہٕ آزٕچ کتھ کران، آز چھُ گرم حظ. کٔشیٖر چھےٚ تۭرِ ہُنٛد علاقہٕ، ییٚتہِ یِم فتوا لگن تِم لگن نہٕ گرم علاقس منٛز، ییٚتہِ لگہِ کُنہِ ساتہٕ تیمُمُک فتوا تہِ، چوٗنٛکہِ بہٕ دِمہٕ ہا بے شُمار مِثال، مگر خِطاب چھُ مےٚ بدل وٕنکیٚس، یہِ پیٚیہِ مےٚ زِمنن وَنُن. حضرت عبداللہ بن عمر رضی اللہ عنہما فرمان، مےٚ ٲس پتہ یہِ چھُ کھٔزٕر کُل، مگر مےٚ دیُت نہٕ جواب، کیٛازِ مجلس منٛز ٲسۍ زِٹھۍ بِہِتھ، یہِ زیُٹھ کونٛسرے مۄکلیو آز. آز چھُ کونٛس چٮ۪وان سِگریٹ دُہ چھکان زِٹھِس، یہِ چھُ زِدٕ سۭتۍ أمِس چھکان، اِلا ماشاء اللہ، یعنی یہِ چھُ ہاوان مےٚ چھا تگان پایپ چیٚنۍ، دُہ چھکُن، زیُٹھ ویُٹھ کُس گوٚو. میانہِ جوانا، میانہِ باڈی بِلڈرا، ژٕ تہِ ہا بَنکھ یِتھٕے کٔنۍ بٕڑٕ اَکہِ دۄہ، یِمن بٕڑن ٲسۍ یہِ عزت کران، یِمن زِٹھٮ۪ن ٲسۍ یہِ عزت کران. حضرت فاروق اعظم رضی اللہ عنہ، یہودی وٕچھُکھ بٕڑٕ، یہودی، اللہ اکبر، یہودی بٕڑٕ، یہِ اوس کرٛیکہٕ دِوان یہِ بٕڑٕ، دَپان اوس مےٚ کٔرۍتو مدد، زُو وَنٛدہ فاروق اعظمس رضی اللہ عنہ، پانے گٔیَس مدد کرنہٕ خٲطرٕ، پانے گٔیَس مدد کرنہٕ خٲطرٕ. فرموکھ أزکہِ پٮ۪ٹھ گوٚو أمِس بیت المال منٛز تنخواہ، أمِس گوٚو ٹیکٕس، جزیہ چھُنہٕ أمِس خٲطرٕ. یہِ اوس زِچر، یہِ اوس ریسپیکٹ، مگر یہِ ریسپیکٹے مۄکلیو آز، اِلا ماشاء اللہ. حضرت ابو ہریرہ فرمان رضی اللہ عنہ فرمان جگرا نیچویا، میانہِ بایا، میانہِ گوبرا، یہِ نہ مٲلِس برونٛٹھ برونٛٹھ پکان آسکھ، الحمدللہ وۄن ذٲتی طور تہنٛدِ رغبت خٲطرٕ، ییٚمہِ ساتہٕ مےٚ یہِ اثر پوٚر، یہِ کلام پوٚر ابو ہریرہ سُنٛد، تمہِ ساتہٕ چھُس بہٕ تقریٖباً زٕہٕنۍ مٲلِس برونٛٹھ برونٛٹھ پوٚکمُت، حالانکہِ أسۍ چھِ فرٛٮ۪نٛڈ تہِ پانہٕ ؤنۍ. تِکیٛازِ یہِ دیٖن چھُ سورُے پرٛٮ۪کٹِکَل، یہِ نا مٲلِس برونٛٹھ برونٛٹھ پَکان. أزیُک لٔڑکہٕ چھُس تِم تہِ لٔڑکہٕ، بہٕ دَپہٕ نہٕ سٲری، دَپان ہَتھ حظ کُس ٲسۍ پیٛارٕ أمِس بٕڑَس، کُس ٲسۍ پیٛارٕ أمِس بٕڑَس، آز چھُ زَمان تیز، یہِ چھُ اَکھ کِلوٗ میٖٹر برونٛٹھ ووتمُت، مول چھُ آسان اَکھ کِلوٗ میٖٹر پَتھ. پنٛنٮ۪ن زِٹھٮ۪ن کٔرِو عزت اور پنٛنٮ۪ن کانٛسٮ۪ن کٔرِو شفقت. حضرت عمر فاروقن بوٗز رضی اللہ عنہ فرمان، عبداللہ بن عمرس ٲس پتہ جواب، ییٚلہِ نیٚچی ؤنۍ مٲلِس مےٚ حظ ٲس پتہ جواب، مگر بہٕ منشوس، مےٚ گٔے شرم. حضرت عمر فرمان رضی اللہ عنہ، وٕچھو ترجیح، فرمان کاش عبداللہ بن عمرن آسہِ ہا جواب دیُتمُت، فرمان لکان خیر لنا کدا فی کدا و من کدا و کدا، لکان خیر لی من کزا و کزا، کتہِ أزِکۍ مٲلۍ، کتہِ فاروق اعظم رضی اللہ عنہ، فرمان کاش میٲنۍ پترن آسہِ ہا جواب دیُتمُت، یہِ اوس مےٚ سارے دُنیا کھۄتہٕ بہتر، سارے دُنیا کھۄتہٕ بہتر. یِہے ترجیح چھِ آزٕچ، آز چھا یِہوے تمنا مےٚ گوٚژھ نیٚچوٗ بَنُن حافِظ، قاری، مُفسِر، محدِث، فقیہی، سیٖرت نِگار، نمازِ گُزار، ڈاکٹرس سۭتۍ سۭتۍ رۄب بَنٕنۍ سانٮ۪ن بَچن مومِن ڈاکٹر تہِ، مومِن اِنجیٖنر تہِ. بہٕ یِمہٕ واپس حضرت عبداللہ بن عمر، خاص تر چھِ گُزٲرِش یِمن کومینٹ لیکھن والٮ۪ن، یِمن بٕتھِ پیٚوان تہِ چھِ لیکھان، یِمن کومینٹن تہِ چھِ جواب دیُن ژےٚ، احکم الحاکمینس برونٛہہ کَنہِ، اللہ تعالیٰ ہَس برونٛہہ کَنہِ، یِم کومینٹ تہِ کوٚت گژھن؟
سُہ چھُ گرایَن تہِ ترایَن زانان. یِم کومینٹ تہِ چھِ یِوان لیکھنہٕ چٲنِس اعمالَس منٛز. عبداللہ بن عمر چھُ خانے کعبَس وٕچھان, یاد حظ تھٲیزِ, فرمایا بیت اللہ, یا بیت اللہ الحرام, یا بیت اللہ الحرام, اے خانے کعبہ. یہِ چھُ عبداللہ بن عمر وَنان کعبَس کُن. لقد اکرمک اللہ, لقد اکرمک اللہ, اللہ تعالیٰ ہن چھُنہٕ ژےٚ عزت دیُتمُت, چھُنَس دیُتمُت پٔزۍ پٲٹھۍ. اللہ تعالیٰ دِیِن اَسہِ کعبَس گَتھ کَرنُک توفیٖق. یِم نہٕ زانٛہہ وٲتۍمٕتۍ پَروَردِگارا تِم واتنٲیزِکھ. مےٚ چھُ ماجہِ تَمنا پَروَردِگارا سُہ واتناوُن, مول چھُ ووتمُت سُہ واتنٲیزِ بار بار, یہِ جماعت واتناوُن, یِہِنٛدۍ مٲلۍ ماجہِ واتناوُن. لقد اکرمک اللہ, اے کعبہ, یہِ حظ تھٲیزِ یاد, یِم سٲری کَتھٕ. اللہ تعالیٰ ہَن چھُنہٕ ریسپیکٹ دیُتمُت. یہِ چھُ عبداللہ بن عمر وَنان. أمِس کھوٚت عٲلِم کُس چھُ, أمِس کھوٚت عٲلِم کُس چھُ, فرمان مگر چانہِ کھۄتہٕ چھُنہٕ عزت دیُتمُت مومِنَس, مومِنَس سٕنٛدِس عزتَس. اللہ اکبر, اللہ اکبر. اگر کعبَس کانٛہہ غلط وَنہِ أسۍ گژھو سٲری کھڑا. حق چھُ, جذبات چھِ, ایمانٕکۍ جذبات, مگر مومِنَن ہِنٛدِس عزتَس کیٛاہ چھُ دۄہَس یِوان کَرنہٕ, راتَس یِوان کَرنہٕ, اَسہِ کیٛازِ نہٕ گرٛین گژھان. آز کَرو أسۍ عزم اِنشاء اللہ یَتھ عظیٖم تہِ مُبارک تہِ مُقدس جایہِ, یَتھ عظیٖم دۄہَس منٛز, یَتھ پروگرامَس کُس سۭتۍ, گۄڈٕ وَنہٕ بہٕ پروگرام کیٛاہ چھُ, عظیٖم پروگرام. اَمہِ پَتہٕ تُلۍزیو تُہۍ اَتھٕ تھوٚد لِلہ فِللہ, نہ آسو کٲنٛسہِ ہِنٛز غٲبت کَران, اَتھ تُلِو تھوٚد حظ, نہ آسو غٲبت برداشت کَران, اَتھ مےٚ سُہ کُس چھُ حظ, نہ آسو کٲنٛسہِ عزت والان, نہ آسو کٲنٛسہِ عزت دِوان والنہِ. بشارت دِژ رسول اکرم صلی اللہ علیہ وسلم, یُس کٲنٛسہِ عزت بَچایہِ اللہ تعالیٰ بَچایہِ جہنمہٕ کِنارٕ نِش. چُگل خوری مُتعلق اکھ زٕ کلام, وقت چھُ قریب وٕنکیٚس. فرموکھ لا یدخل جنت نمام, حدیث مُبارکس کٔرزیو غور, فرموکھ چُگل کھور گژھیو نہٕ جنتس. یُس فساد آسہِ تُلان, یُس فِتنہٕ آسہِ تُلان, کُنہِ ساتہٕ وۄتھِ کَتھِ سۭتۍ فِتنہٕ, یہِ حظ یہِ شرپراوان, ژےٚ کیازِ چھِنہٕ یہِ ڈایجسٹ گژھان, ژٕ کیازِ چھُکھ وۄٹہٕ تُلان. کُنہِ ساتہٕ ہیٚکہِ اَکہِ کَتھِ سۭتۍ نار لٔگِتھ. حدیث مبارک چھُ, دۄن قبرن کُن گُزرے محمد رسول اللہ صلی اللہ علیہ وسلم, یو عذبان وما یو عذبان اللہ فی کبیر, یِمن چلان عذاب. پیغمبر ٲسۍ, اللہ تعالیٰ اوس یِمن وحی کران, فرمٲس یِمن چھُ دۄن گۄنہن پٮ۪ٹھ چلان عذاب. اما احدہما لا یستطر من بولہ, یِمن منٛز اوس اکھ, سُہ اوس نہٕ پِشاب چھُکو نِش بچان کینٛہہ, اللہ ییٚمِس کٲنٛسہِ تکلیٖف آسہِ اللہ تعالیٰ کٲنٛسہِ تٔمۍ سُنٛد تکلیٖف. تَوَے یِم سِکِن ٹایٹ پٮ۪نٛٹ آسان لاگان, تِم بَچَن نہٕ چھُکو نِش کینٛہہ. یہِ گژھِ تھاوُن یاد, سِکِن ٹایٹ گژھِ نہٕ مَرٕد تہِ لاگُن کِہیٖنۍ, زَن چھَنہٕ کَتھٕے. فرموکھ بیٛاکھ اوس, یہِ اوس چُگل کھوری کھٮ۪وان, فساد کَران. لا یدخل جنت قطات, چُگل کھور گژھیو نہٕ جنتَس منٛز. بیٚیہِ آسہِ چُگل کھورَس قبرِ ہُنٛد عذاب. اللہ تعالیٰ رٔچھِنۍ اَسہِ قبرِ ہِنٛدِ عذاب نِش, غیبت نِش, چُگل کھوری نِش, عزت والنہٕ نِش. اللہ تعالیٰ دِیِن ہر مومِنَس, بیٚکِس مومِنَس عزت کَرنُک توفیٖق. یہِ عزت نفسُک پروگرام کَرو عام اِنشاء اللہ. یہِ پَتھ کُن آسہِ تَتھ کٔرِنۍ اللہ تعالیٰ معاف. کٲنٛسہِ ہِنٛز عزت شِکنی آسہِ گٔمٕژ, غٲبت آسہِ گٔمٕژ, تٔمِس دِیِن اللہ تعالیٰ معٲفی منٛگنُک توفیٖق, کیٛازِ یہِ چھُ سُہ اَتُر, یوٚتانٕے سُہ کَرِ معاف, رۄب تہِ کَرٮ۪س نہٕ توٚتام کینٛہہ. رۄب العالمیٖنَس سانٮ۪ن گۄنہَن کٔر مغفرت. وَ آخُر دعوانا الحمدُ اللہ رب.